دوٚپمَے ہا گوٚبرا، دوٚپمَے ہا ژٕ کیٛازِ چھُکھ وَدان؟ خٲرٕے چھا؟ سٲلِم چھا ٹھیٖک؟ ہا؟ سہلٕے چھا؟ دوٚپمَس انکل، دوٚپمَس باب جان حظ آو گَرٕ، سُہ حظ آو شراب چٮ۪تھ، تٔمۍ حظ لٔج لَڑٲے اَتہِ کِچنَس منٛز، تٔمۍ حظ لاجہِ کرٛٮ۪کہٕ دِنہِ۔ تٔمِس حظ ووٚن مےٚ، دوٚپمَس بہٕ گژھٕ وۄنۍ أزکی پٮ۪ٹھ کامہِ۔ دوٚپمَس اَسہِ چھَنہٕ وۄنۍ چانٮ۪ن پونٛسَن ہٕنٛز ضروٗرت بِلکُل تہِ کِہیٖنۍ۔ دوٚپمَس بہٕ گژھٕ پانہٕ کامہِ، بہٕ کَماوٕ پانہٕ، بہٕ اَنہٕ پانہٕ زیٖنِتھ تہٕ سُہ لاگہٕ بہٕ گَرَس۔ تٔمِس حظ ووٚن مےٚ آز سیوٚد۔ سُہ حظ چھُ دۄہَے دۄہَے یِوان اورٕ محلَس منٛز کَران لَڑٲے۔ اَسہِ نہ حظ چھُنہٕ کانٛہہ ناو تہِ ہٮ۪وان کِہیٖنۍ، سٲری حظ چھِ اَسہِ تھۄکہٕ ژھٕنان انکل۔ أکیٛاہ تۄہہِ سۭتۍ تہِ حظ اوس مےٚ مسلہٕ کوٚرمُت۔ کُس بُتھ دِمہٕ بہٕ پنٛنٮ۪ن دوستَن؟ کُس بُتھ دِمہٕ بہٕ محلہٕ والٮ۪ن؟ میٛٲنۍ موج نہ حظ چھَنہٕ گَرِ نیران نٮ۪برٕے۔ سۄ حظ چھِ گَرِ بِہِتھ۔ سۄ حظ چھِ دَم پھٕٹہِ گٔمٕژ أنٛدرٕ کَنہِ۔ کیٛاہ حظ کَرو وۄنۍ؟ وۄنۍ حظ اوسُس انکل یِہوٚے کٲم ژھاران۔ مےٚ دوٚپ، اگر مِلہِ ہم کُنہِ جایہِ کٲم، بہٕ پَرٕ ہا تہِ تہٕ مگر بہٕ کَرٕ ہا کٲم تہِ۔ دۄشوَے چیٖز، گَرٕ تہِ تہٕ پَنُن پَڑٲے تہِ پَکناوٕ ہا بہٕ سۭتۍ سۭتۍ۔ گوٚبرا، یہِ ہا چھُ افسوٗس۔ کیٛاہ وَنَے ژےٚ بہٕ؟ یُتھ مول ٲسِتھ تہِ أکِس بَچہٕ سٕنٛز مۄزدوٗرۍ نیرُن، یہِ ہا چھُ تاوَن۔ چلو، مہ بَر ژٕ غم۔ دوٚپمَے ہا، مےٚ تہِ ہا چھُ بَچپَن پٮ۪ٹھَے وٕچھمُت سِتَم، مگر یوٗت نہ کینٛہہ، یوٗتاہ آزٕکۍ بَچہٕ چھِ وٕچھان، یا یوٗتاہ کانٛہہ کانٛہہ چھُ وٕچھان۔ دوٚپمَے ہا، یہِ ہا چھُ نصیٖبَس آسان لیٚکھِتھ، اَتھ نہ ہٮ۪کو کِہیٖنۍ کٔرِتھ۔ بیٚیہِ ہا وَنَے بہٕ کَتھ اَکھ، نصیٖب ہا چھُ اِنسان پنٛنیوٕے اَتھو لیکھان، مگر اگر بیٚیہِ سٕنٛز غلطی پٮ۪ٹھ بیٚیِس کٲنٛسہِ مِلان چھُ نہ سزا، سُہ ہا چھُ تٔمِس نصیٖبٕے آسان۔ یِتھ کٲٹھۍ زَن مٲلِس ماجہِ ہٕنٛدٮ۪ن گۄناہَن ہُنٛد سزا چھُ مِلان پَتہٕ اولادَن۔ دوٚپمَے، اَتھ نہ ہٮ۪کو نہٕ کٔرِتھ بِلکُل تہِ کِہیٖنۍ۔ خٲر، دوٚپمَے، مےٚ ہا چھی برادر، بہٕ ہا سوزَتھ ژٕ تٔمِس سۭتۍ دٔسِل کامہِ۔ دوٚپمَے، سُہ ہا بَنایی ژےٚ وۄستہٕ، بیٚیہِ ہا پَرَکھ تہِ، سُہ ہا ییٚمہِ ساتَن سکوٗل آسی گژھُن، سُہ ترٛایی یَلہٕ۔ انکل جی، وۄنۍ حظ ہیوٚچھ مےٚ واریاہ کینٛہہ زندگی منٛز۔ چاہے کانٛہہ تہِ آسہِ نا، ٲخٕر وۄمید چھَنہٕ تھاوٕنۍ اللہ تعالیٰ ہَس بغٲر بِلکُل تہِ کٲنٛسے پٮ۪ٹھ۔ وۄنۍ کیٛاہ کَرو؟ وۄنۍ چھِ پَکناوُن پَنُن گَرٕ پانَے۔ مہ حظ ہیٚیِو ٹٮ۪نشَن انکل، بہٕ پَرٕ تہِ اِنشاء اللہ، کامہِ تہِ گژھٕ بہٕ۔ ییٚمہِ ساتہٕ مجبوٗری آسہِ آسان، تَمہِ ساتہٕ آسہٕ بہٕ گژھان، تَمہِ ساتہٕ آسہٕ بہٕ پَرنہِ تہِ گژھان تہٕ مگر یورٕ تھاوٕ بہٕ کٲم تہِ جٲری۔ بہٕ ہٮ۪کَن نہٕ وۄنۍ وٕچھِتھ زِ میٛٲنۍ موج گژھِ وۄنۍ بیٚیہِ اَکہِ لَٹہِ، گَرٕ والٮ۪ن گژھِ سۄ بیٚیہِ اَکہِ لَٹہِ کٲم کَرنہِ۔ بہٕ ہٮ۪کہٕ نہٕ یہِ برداش بِلکُل تہِ کٔرِتھ کِہیٖنۍ۔ بیٚیہِ اگر مےٚ پنٛنِس مٲلۍ سٕنٛدٮ۪ن گۄناہَن ہُنٛد سزہٕے چھُنہ تُلُن، بہٕ تُلہٕ انکل، کینٛہہ چھُنہٕ، بہٕ تُلہٕ سزا پنٛنِس مٲلۍ سٕنٛزن غلطین ہُنٛد۔ دوٚپمَے ہا گوٚبرا، چاہے زندگی منٛز کینٛہہ تہِ گژھِ نا، ہٮ۪مت نہ ہٲرزِ نہٕ بِلکُل تہِ کِہیٖنۍ۔ بوٗزتھا؟ چاہے نہٕ ژےٚ پَنُن کٕہٕنۍ تہِ روزی نا، زندگی منٛز پیٚیی ژےٚ واریاہ کینٛہہ وٕچھُن۔ منٛزٕ پیٚیی ژےٚ یہِ تہِ وٕچھُن زِ پَنٕنۍ عزیٖز یِم زَن چھِ، یار دوس، رِشتہٕ دار، حق ہمساے، پَنٕنۍ گَرِکۍ، تِم ہا گژھنَے ژےٚ ترٛٲوِتھ۔ مگر ژےٚ نہ چھی نہٕ پھُٹُن، ژےٚ چھی برونٛٹھ پَکُن، ژےٚ چھی مضبوٗط بَنُن، ژےٚ چھی اَکھ پہاڑ ہا چھی ژےٚ بَنُن، ییٚمہِ سۭتۍ ژٕ پوٗرٕ دُنیا ہٮ۪کَکھ پَتہٕ ہِلٲوِتھ۔ بوٗزتھا؟ ژےٚ نہ چھے ہِمت ہارٕنۍ بِلکُل تہِ کِہیٖنۍ۔ مےٚ چھِ ژےٚ پٮ۪ٹھ ناز گوٚبرا۔ ژٕ چھُکھ أمِس پنٛنہِ ماجہِ چھُکھ نہٕ ژٕ دِوان تکلیٖف تُلنہٕ کِہیٖنۍ۔ ژٕ درٛاوُکھ پانہٕ کامہِ، یَتھ لۄکچہِ وُمرِ منٛز درٛاوُکھ ژٕ پانہٕ کامہِ۔ یہِ چھِ واریاہ بٔڑ کَتھ۔ بوٗزتھا؟ مےٚ چھُ باسان، چٲنِس مٲلۍ سٕنٛدِ کھۄتہٕ بہتر ہا چھُکھ ژٕ۔ ژےٚ چھی توتہِ عقل، ژےٚ چھی توتہِ دٮ۪ماغ، اَدٕ چھُکھ ژٕ لۄکُٹ۔ تَمیُک مطلب کیٛاہ گوٚو؟ دوٚپمَس انکل، یِتھ کٲٹھۍ باقیَن چھِنہ یِوان سانہِ اَچھِ نظر، اگر پنٛنٮ۪ن یی ہن نہ تِتھ کٲٹھۍ، تیٚلہِ گِنٛدہن نہٕ اَسہِ پنٛنی گَرِکۍ یِتھ کٲٹھۍ ٹھِلَن بِلکُل تہِ کِہیٖنۍ۔ انکل، پنٛنی گَرِکۍ حظ چھِ آسان ٹھِلَن گِنٛدان، مگر باقٕے چھِم پیار محبت کَران۔ کیُتھ فیٖل چھُ أکِس اِنسانَس گژھان تَمہِ ساتہٕ، ییٚمہِ ساتہٕ نہٕ پنٛنٮ۪ن چھُ یِوان اَتھِ، ییٚمہِ ساتہٕ نہٕ پَنٕنۍ چھِ سپوٹٕے کَران۔ چلو، چلو، کینٛہہ چھُنہٕ، وۄنۍ ژھۄٹرٲیِو انکل، یہِ چھِ قٕسمت، اَتھ کیٛاہ کَرو؟ وۄنۍ حظ ؤنۍزیو تیٚلہِ انکل أمِس تہٕ بہٕ گژھٕ تیٚلہِ پَگہٕے پٮ۪ٹھ تٔمِس سۭتۍ کامہِ انکلَس، ٹھیٖک چھا؟ ہتا نہ حظ، دوٚپمَے تاوَن ہے تہٕ بیٚیہِ نہٕ کِہیٖنۍ۔ تہٕ کیٛاہ بوزٮ۪س نَتہٕ؟ وۄنۍ اوس یِژٕے ہَن پَرُن۔ بِچور اوس نہٕ وٕنہِ پوٗرٕ گوٚمُت رِکَوَر تہِ کِہیٖنۍ تہٕ سوزوَن کامہِ۔ ہتا کیٛاہ وَنَے ژےٚ بہٕ؟ ہتا بہٕ ہا چھُس دَپان یِم مَرٕد کَر سَمجھَن؟ یِم نَے چھِنہٕ سَمجھنٕے ژٕ۔ مٔنٛڈۍ ہَے چھُ مٔنٛڈۍ۔ خٲر، دوٚپمَے أمِس اَتھ لۄکچہِ وُمرِ منٛز پیوٚوُس کامہِ نیرُن۔ یہِ تہِ ہے گوٚو مُصیٖبتٕے۔ بِچور ہے اوس پَران توتہِ۔ توتہِ اگر لَگہِ ہا پَتہٕ نوکری، پَتہٕ ہے اوس سہلٕے۔ وٕنکٮ۪س ہے اوس أمِس تُہُنٛد ڈوٚکھ ضوٚرَتھ۔ اَدٕ ییٚلہِ نہٕ وۄنۍ تُہۍ پانَے چھُو سیوٚد تہٕ أمِس کیٛاہ کٔرِو أمِس اولادَس؟ دوٚپمَے، اگر دۄن بٲژَن درمیان چھُ آسان جھڑپ، پَتہٕ ہے گژھان شُرنٕے ہٕنٛز زِندگٲنی تباہ۔ وۄنۍ مول سَمجھہَس، مگر کِتھ کٲٹھۍ سَمجھِ؟ دوٚپمَے، بہٕ نہ ہٮ۪کہٕ نہٕ وۄنۍ کِہیٖنۍ ؤنِتھ۔ بہٕ تھٔچِس وۄنۍ، بہٕ تھٔچِس وۄنۍ سَمجھٲوِتھ سَمجھٲوِتھ تٔمِس۔ اللہ تعالیٰ ہَس زارٕ پار کٔرۍ کٔرۍ۔ اللہ تعالیٰ ہَن ہے دِژ وَلہٕ ہے دِژُن بیٛاکھ موقعہٕ، سُدھرنُک موقعہٕ ہے دِژُن۔ مگر أمِس میٛٲنِس خانٛدارَس نَے چھُنہٕ زَن أتھی یِوان۔ أمِس ہے چھُ یہِ موقعہٕ تہِ گواوُن۔ اللہ تعالیٰ ہے ہیٚیہِ تیُتھ بدلہٕ پَتہٕ نَے ہٮ۪کو نہٕ پنٛنٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ تہِ کھڑا کٔرِتھ کِہیٖنۍ۔ توتہِ ہے سَنٛداریو سٲلِم واپَس۔ مکان، گَرٕ بار، نیٚچوٗ ہاے گوٚو توتہِ ٹھیٖک، أمۍ ترٛایو یہِ سٲلِم زار قٕصہٕ تہِ، شراب قٕصہٕ تہِ ہے ترٛایو، مگر وۄنۍ چھَنہٕ پَیی أمِس کیٛاہ گوٚو۔ یہِ ہا چھُ شامَن یِوان اورٕ، یہِ ہا چھُ لاگان بیٚیہِ ییٚتَس لَڑٲے کَرٕنۍ۔ مےٚ چھُم نہٕ فِکرِ تَران کیٛاہ کَرو۔ خٲر ژھۄٹراو وۄنۍ ژٕ، مےٚ گٔیی وۄنۍ تسلا، بوٗزتھٕ؟ ہتاے لَسیا، دوٚپ مےٚ، ییٚتہِ زِندٕ روزنہٕ کھۄتہٕ چھُ مَرُن تیٚلہِ بہتر، یَتھ منٛز نہٕ پانَس آرام مِلہِ، یَتھ منٛز نہٕ پنٛنِس اولادَس آرام مِلہِ۔ ہتاے یَتھ گَرَس منٛز نہٕ خوشی آسہِ، سُہ کَتہِ گوٚو گَرٕ پٲدٕ؟ تَمہِ کھۄتہٕ تیٚلہِ قٲد خان بہترٕے چھُ، تَتہِ تہِ تَمہِ کھۄتہٕ تَتہِ شانتی آسان۔ مگر یَتھ گَرَس منٛز شور، زور زبردستی، نہ پیار تہٕ نہ محبت آسہِ، ہتاے سۄ چھِ توتہِ، سۄ چھِ تیٚلہِ جیل خان تہٕ قٲد خان کھۄتہٕ بدتر۔ دوٚپمَے، پَتَے پٮ۪وان شُرنٕے پٮ۪شراوُن، بوٗزتھا؟ تِمنٕے پٮ۪وان پَتہٕ سٲلِم تُلُن پنٛنٮ۪ن نَکھَن پٮ۪ٹھ۔ خٲر، وۄنۍ حظ چھُم پھیران أمِس نِکہٕ سُنٛد۔ بِچٲرِس آسٮ۪س فان گژھان مۄزدٲرۍ کٔرۍ کٔرۍ۔ کیٛاہ کَرِ بِچور؟ پٮ۪ٹھٕ چھُس یورٕ ایٚگزام تہِ یِنہٕ وول۔ دوٚپمَے، اَہنہِ کَرٕ کیٛاہ بہٕ؟ مےٚ نہ چھُم نہٕ فِکرِ تَران۔ ترٛاو أمِس پنٛنِس خانٛدارسٕے وَن تہٕ دَپُس، یہِ میون خانٛدار سَمجھاوُن۔ وٕچھی، توتہِ اگر کانٛہہ مرد سَمجھایَس، توتہِ ہا یِیَس فِکرِ، دٮ۪ماغ ہا یِیَس توتہِ۔ توتہِ چھِ چون خانٛدار یُس چھُ، ژٕ وٕچھ، سُہ کوٗتاہ نیک چھُ اللہ تعالیٰ ہَن کوٚرمُت۔ تٔمِس نہ چھِنہٕ توتہِ تِم فِتنہٕ وِتنہٕ، یِم کۄڈر وۄڈر نہ چھِنہٕ تٔمِس دٮ۪ماغَس منٛز بِلکُل تہِ کِہیٖنۍ۔ تَلے ژٕے وَن تَس مہربٲنی کٔرِتھ۔ بہٕ ہا تھٔچِس، بہٕ کیٛاہ کَرٕ؟ بہٕ تہِ ہا چھَس توتہِ وۄنۍ پَلو تہِ سُوان لُکَن ہِنٛدۍ۔ توتہِ چھَس بہٕ گژھان کٲم کَرنہِ۔ مےٚ نَے چھُنہٕ پانَس برداش گژھان زِ میون یہِ نیٚچوٗ نیرِ کٲم کَرنہِ تہٕ بہٕ وٕچھِ تَماشہٕ۔ کِتھ کٲٹھۍ گژھٮ۪م برداش؟ ژٕے وَن تَم۔ کیٛاہ سا سیٹھ صٲب، مےٚ بوٗز تۄہہِ چھُون پَنُن نیٚچوٗ ژھُنمُت گَرٕ منٛز کٔڑِتھ۔ مےٚ بوٗز تۄہہِ چھُو تٔمِس یَوٕ فان پھِرمُت چوبو سۭتۍ۔ بوٗزُم زِ تُہۍ چھِو گَرٕ گٔمٕتۍ۔ تۄہہِ چھُو نہٕ تٔمِس خانٛدارنہِ تہِ وٕچھمُت لحاظہٕ بِلکُل تہِ کِہیٖنۍ۔ آ، یِمَن خانٛدارنٮ۪ن سا گوٚژھ تھاوُن پٮ۪ٹھٕ پرٛٮ۪شَر۔ یِم گژھن تھاوٕنۍ اَتھَس منٛز دَبٲوِتھ۔ تیٚلے حظ چھِ پَکان یہِ گَرٕ تہِ اَصٕل پٲٹھۍ۔ بوٗزوا؟ نَتہٕ حظ چھِ یِم کھَسان نَکھَس۔ ہیا دوٚپمَے، ژٕ ہا گوٚژھُکھ وٕچھُن تَمہِ ساتہٕ کیُتھ حالات پھِر مےٚ تَتھ گَرَس منٛز۔ بوٗزتھا؟ مےٚ بٕتھِ کَنۍ بہریا کانٛہہ کَتھ کَرنَس تَتھ گَرَس منٛز۔ مےٚ کُن نہ چھُنہٕ آز کانٛہہ نظر ہٮ۪کان تُلِتھ تَتھ گَرَس منٛز۔ گوٚم سُہ نیٚچوٗ، سُہ چھُ مےٚ واپَس وۄتھان، دَپان چھُم، بہٕ گژھٕ مٔزدوٗر، بہٕ گوٚژھ کامہِ۔ ہیا، دوٚپمَے، سُہ ہا چھُ وٕنہِ یٔڈ منٛزٕے۔ سُہ مےٚ ہا لاجہِ بَجہِ بَجہِ کَتھٕ کَرنہِ۔ مےٚ نہ چھُنہٕ فِکرے تَران زِ سُہ کِتھ کٲٹھۍ چھُ مےٚ دَپان، مےٚ چھُے ژےٚ پٮ۪ٹھ لحاظٕے یِوان۔ مےٚ وَنیٚم بیٚیہِ، مےٚ چھُ ژےٚ پٮ۪ٹھ لحاظ یِوان۔ ہیا، بہٕ نہ چھُس نہٕ مانان۔ گژھِ نہٕ تٔمِس زٕ ژور دۄہ گژھان کامہِ، تٔمِس ہا تَرِ فِکرِ زِ مٔزدوٗرۍ کٔرۍ کٔرۍ کیٛاہ چھُ أکِس اِنسانَس سَپدان۔ بیٚیہِ بہریا سُہ بار دُبار مےٚ سۭتۍ یِتھ کٲٹھۍ کَتھ کَرنَس۔ ہے، دوٚپمو سا، أزکٮ۪ن شُرٮ۪ن کیٛاہ سا ہٮ۪کو ؤنِتھ؟ یِم سا چھِ گٔمٕتۍ نافرمان۔ یِم چھا گۄڈٕ یورٕچ کَتھ سَمجھان؟ خٲر، ژھۄٹرٲیِو۔ ؤلِو حظ، أسۍ تہِ لاگو پَنُن پیٚگ بَناوُن۔ أسۍ تہِ لاگو پَنٕنۍ گیم شروٗع کَرٕنۍ۔ آز حظ لاگو ژٕ تہٕ بہٕ بیٹ۔ وٕچھو زینہِ کُس۔ اَہنہٕ، دوٚپمَے، ٹھیٖک ہا چھُ۔ ٹھیٖک ہا چھُ، بَناو ژٕ مےٚ خٲطرٕ تہِ پیٚگ اَکھ۔ أسۍ ہا لاگو گیم گِنٛدٕنۍ۔ اَن ژٕ کارڈ۔ دوٚپمَے، آز ہا چھِ مےٚ خانٛدارنہِ ہِنٛدۍ کَنہٕ دوٗر زٕ أنۍ مٕتۍ۔ بوٗزتھا؟ یِمنٕے پٮ۪ٹھ ہا لاگو آز بیٹ۔ مےٚ ہا چھُم نہٕ پانَس پونٛسہٕ بِلکُل تہِ کِہیٖنۍ۔ ژےٚ پَیی چھے، مےٚ ہا ترٛٲو وۄنۍ کٲم کَرٕنۍ تہِ أتھۍ نَسٕے۔ وۄنۍ ہا چھُس بہٕ یِمنٕے خانٛدارنہِ ہِنٛدنٕے پونٛسَن پٮ۪ٹھ پالان یہِ گَرٕ۔ واپَس ہا وٲژ مےٚ سۄے، مےٚ باسان، سۄے کنڈِشن۔ مےٚ باسان، مےٚ چھُ وۄنۍ زٔمیٖنہٕ ٹُکرٕ تھایوم ہٮ۪تھ۔ مےٚ باسان، تَتھ پٮ۪ٹھ تہِ ما پیٚیہِ وۄنۍ نظر ترٛاوٕنۍ، سُہ تہِ ما پیٚیہِ وۄنۍ داوَس لاگُن، کیٛازِ نشہٕ چھُ واریاہ ییٚمہِ تاسُک۔